अस्सलामुअलैकुम वरहमतुल्लाहि वबरकातुहु। दोस्तों सानि चैनल मन्ज छ तुहुंद स्वागत। क्योंकि सानि इन्फॉर्मेशन छ हमेशा आसन कन्सेप्ट। सानि किसान भाई छ वारिया ज्यादा फर्टिलाइजर यूज करन, वारिया ज्यादा मेहनत छ लागन लगन कि समर प्रूनिंग क्या छ जरूरी। अमि कन्सेप्ट छ वारिया ज्यादा सानि किसान काम, वारिया छ सोचन कि अमि सिर्फ गस नुकसान, अमि सिर्फ गस कोई नुकसान, सिर्फ गस प्रॉपर तरीकस मन्ज तगन समर प्रूनिंग करन। यही हाव दोस्तों आज थोड़ा बहुत तो कन्सेप्ट समर प्रूनिंग क्या है जरूरी, अम सत क्या फायदे। दोस्तों पत्मी वरी कोर अस समर प्रूनिंग, पत्मी वरी उस 35 डिग्री करूं अस कोर समर प्रूनिंग, अमिक बेनिफिट्स द्रे वारिया ज्यादा। आम तौर से बालाई इलाकन में खासकर शुपियन अस चुनकन मिमन दर्जे सरजमीन पे, क्योंकि ये ज्यादा पहमत शीन पे कुन सा ब्रोट पे ये नुकसान गान किसान, इसीलिए समर प्रूनिंग वारिया ज्यादा जरूरी। वो सा दोस्तों कि यह कुल त्रुकन युलिस क्या अनवांटेड शूट्स खत्म, ये अनवांटेड शूट्स अगर अत कड़ो गाइज गई वज साइज गूटन असल, इस न्यूट्रिशन जाय गूटन मज सूटन मन ग्रोथ असल, बड़ फार्मेशन ग्यम लगन सिकेब लगन तम आम तौर से तिहरस आहरस तुम चूट तुम टेच दवा बराबर खसान क्या, अगर दह टन दवा लगन तगन पत् पांच या शे टन लगन क्या समर प्रूनिंग कर। दोस्तों हाँ तो थोड़ा बहुत कन्सेप्ट वो कि चूट ये अनवांटेड शूट कड़ा नबर क्या, ये न्यूट्रिशन फ्लो योर खच सो लगे ये चूंटिस ये ग्रोथ असल, ये साइज इशू क्या, वो अनवांटेड शूट ना जरूरत इस चीज ना जरूरत आई शूट आज अख फुट नवंबर मे विंटर प्रूनिंग करो तम सा त्रे फुट चोर फुट गो तोतान लगे न्यूट्रिशन, बेहतर अजी कट कर अजी चीज चटन कि अस ग न्यूट्रिशन जाय क्या। देखो वो सा वो ये चूट द्रा नुन वो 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 समझ वह तरह समझ में वो क्या ये कोशिश करें अगर चूंट से यपर ये कट करो ये शूट मगर ये पन रोजन फोटोसिंथेसिस इशू गोस ना यून क्या अकिस चूंट पन ज्यादा जरूरत वो ये शूट खोदम क्या ये साइज इशू रोदम ये शूट ये नबर नो कड़ चूंट दवा तथा मिसाल के तौर पर लंज रल नोर यो वे शूट गुमत ज्यादा जोड़ दमो रिंगस पे कट वह प्लस यह वो ये रिंग बनेम कश पा अकम सू गर हू वो ये दमो अति कट क्या दमोस कट ये बने यप बड़ फार्मेशन गड़ फार बीमा मे बीमा बन जाएंगे जी। देखिए जी वो वो कट कर प्रापर तरीकस मे वह हजरत वो तम कान चटने तम शूट अशर यहाँ इंग्लिश पे वाटर शूट्स, वाटर शूट्स गो इन कलर दोनवी डिफरेंट वह ये वो स्किन कलर क्यूत यह ये गास रंग हू गो यह कड़ अम मूजूब कि न्यूट्रिशन गए जाय क्या वह यह रल पे लंगन सत क्या वह वो सा वो हजरत वह हजरत ये कर समर प्रून ये पे असर ये कड़ तम शूट्स कड़ तम लंज कज तम क्रील कड़ ये जरूरत बाकी इस खाद सो लगे ये चूंटन लगे बड़ फार्मेशन गो नुकसान तह कि यप बड़ बन ये यप फ्लो पकि इनशा बिवर आ बड़ वह यह शूट जरूरत करो गनर थो कुलन गोस गनर आसन सन लाइट गोस हर साइड पे वह वह हजरत वह शूट वह कि यह शूट बनोम यह कत गन चूंटन मे कर प्रॉब्लम यह हरद ओर पांच फुट आज लग भग जो फुट वह ये करो कट ये कट रिंगस पे करो ये बन बड़ बड़ फार्मेशन अच्छा हमेश अगर यह ट्री ज्यादा खुद ज्यादा कोशिश करें यह गोस फ्यूटिंग पे यून यह गोस चूट दिन ज्यादा खुद ज्यादा दुन जा पा कि हजरत अल्लाह जल्ला शान मगर सोन मेहनत सेहनत कर सोच दिल जान कोशिश करें कि दिन वोल जा पा कि हजरत अल्लाह जल्ला शान वह मगर ये मेहनत कर् ते जा पा कि हजरत अल्लाह जल्ला शान दिन वोल वह कड़ा शूट लाज यप वो तुम वह वह चूट वह क्या अत साइज इशू वजह यह कि ये शूट वह ज्रे ओर पाँच अम्च सारी खाद गुह त्रा सह खुत करो ना कट तम बनो इन बड़ वह ये बन पे बड़ यो वह चूट थोन यल वह
بیٚیہِ شُہُل تہِ روزیٚس نہٕ تاپھ پیٚیَس سیوٚمب ہیٚکیٚس نہٕ لٔگِتھ دوا واتیٚس دوا لگہِ کانٛہہ وٕچھ حظ حضرت ییٚتٮ۪ن چھُ یہِ شوٗٹ یہِ کَتھ لگہِ یہِ چھُنہٕ ضروٗرتھٕے یَتھ وٕچھ سا یہِ بَناوو أتھۍ رِنٛگَس پٮ۪ٹھ دِمو اَتھ کَٹ اَتھ بَنہِ بَڑٕ وٕچھ حظ یہِ شوٗٹ چھُ زیادٕ کھوٚتمُت یَتھ دِمو ییٚتی ٹَکھ اَتھ وَنان رِنٛگ کَٹ دِمو اَتھ وٕچھ حظ اَتھ گژھِ بَڑٕ فارمیشَن وٕچھ حظ یہِ شوٗٹ تھاوو أسۍ اَمہِ موٗجوٗب یِتھٕے کٲٹھۍ کیٛازِ تھاوو کیٛاہ شوٗٹ چھِ اَسہِ تھاوٕنۍ پٮ۪وان ضروٗری کیٛازِ یہِ بَنہِ یُکُن لٔنٛڈ یَتھ ہیٚکن ژوٗنٛٹھۍ روٗزِتھ کہِ یُکُن چھِ اَتھ جگہ اَصٕل پٲٹھۍ یہِ کَرِ نہٕ کانٛہہ پرٛابلِم یہِ کَرِ نہٕ کانٛہہ اِشوٗ گژھِ نہٕ یَتھ وٕچھ حظ یَتھ چھُ بَنیومُت لۄکُٹ شوٗٹ اَتھ ژَٹو وٕچھ حظ ژوٗنٛٹھٮ۪ن گژھِ سایز اَصٕل وٕچھ حظ کَتھ بوٗزِو تُہۍ وارٕ چھِ دھیان تھاوُن سونٛچ سَمٕجھ چھِ سَمَر پرٛونِنٛگ کَرٕنۍ تہٕ زیادٕ چھِنہٕ کُلۍ ٹھَلٕنۍ کیٚنٛہہ عام چھِ کیٚنٛہہ کِسان تِم تُلن تہٕ کَرن کَنچی سۄ گَبَن دِن ٹَک سُہ چھُنہٕ کَرُن کیٚنٛہہ بٔڑۍ لنٛگ چھِنہٕ ژَٹٕنۍ کیٚنٛہہ یہِ چھُ تھوڑا ڈِفرَنٛٹ ہیٚمہِ سَمَر پرٛونِنٛگ وٕچھ حظ یہِ کوٚت گژھِ اگر یہِ واریاہ شوٗٹ گژھِ بوٚڑ یہِ رَلہِ یَتھ سۭتۍ گوٚو اَتھ کَرو لاکِنٛگ وٕچھ حظ تُلس یِکُن یہِ کَرون أسۍ ییٚتی لاک گوٚو لاک یَتھ چھِ تھوڑا بَڑٕ فارمیشَن گٔمٕژ مگر یَتھ چھِ نیوٗٹرِشَن کَم ٲس وۄنۍ یَتھ واریاہ زیادٕ نیوٗٹرِشَن کیٛازِ ییٚلہِ اَتھ فٕلو پَکہِ کیونکہِ یہِ کَرو اَسہِ لاک ییٚلہِ اَسہِ لاک کوٚر اَسہِ یہِ نیوٗٹرِشَن یَتھ وٕچھ حظ یِم شوٗٹ چھِ أسۍ کَڑٕنۍ اَمہِ سۭتۍ چھِ واریاہ کھاد بَچان واریاہ دَوا تہِ بَچان پَگاہ خۄدا بَچٲیِن اللہ تعالیٰ کٔرِن رحم بٮ۪موک شیٖن پٮ۪وان نۄقصان چھِنہٕ گژھان کیٚنٛہہ کیٛازِ کَنچی وٲلۍ تہِ چھِنہٕ عام سانٮ۪ن کِسانَن بایَن بَنان سٲری چھِنہٕ کَنچی کَران وٕچھ حظ یہِ شوٗٹ چھُ آمُت یہِ چھُ کَٹ کَرُن وٕچھ حظ اَسہِ چھِ بَڑٕ ضوٚرَتھ اَسہِ چھِ فروٗٹِنٛگ پٮ۪ٹھ وَلہٕ حظ یَپٲرۍ عام طور چھِ کُلِس گژھان کٲم یَپٲری چھِ نیوٗٹرِشَن فلو پَکان ییٚتٮ۪ن چھِ زیادٕ یِم کرٛیٖل آسان حظ کانہِ آسان ہنٛگ تہٕ بے فضوٗل یِم نہٕ اَسہِ ضوٚرتھٕے آسان تِم چھِ کَٹ کَرنہِ وٕچھ حظ ییٚلہِ اَتھ کَٹ کَرو یَتھ بَنہِ یَتھ گژھِ بَڑٕ فارمیشَن وٕچھ حظ بوٚڑ بَجاے چھِ یُس شُہُل أکِس کُلِس چھِ آسان سُہ چھُ ختم گژھان وٕچھ حظ یِم چھِنہٕ تھاونہِ کیٛازِ تھاوو أسۍ کیٛازِ کَرو دَوا ضایہِ آز چھِ دَوا تہِ واریاہ درٛوگ یِوان اَسہِ چھُنہٕ دَوا تہِ بَچاوُن اَسہِ چھُ کُل تہِ بَچاوُن اَسہِ چھُ کُل فرٛوٗٹِنٛگ پٮ۪ٹھ تہِ اَنُن اَسہِ چھِ ایٚکٕسپٮ۪نسِز واریاہ زیادٕ وٕچھ حظ یہِ کہِ یہِ لٔنٛڈ چھِ وٕچھ حظ سر یَتھ کَرو أسۍ کَٹ کیٛازِ اَسہِ چھِ ہمیشہٕ کوٗشِش کَرٕنۍ یِہوٚے کہِ یہِ گوٚژھ فرٛوٗٹِنٛگ پٮ۪ٹھ اَسہِ گوٚژھ زیادٕ کھۄتہٕ زیادٕ پرٛوڈَکشَن گژھٕنۍ زیادٕ کھۄتہٕ زیادٕ گوٚژھ فٲیدٕ اگر کہِ یہِ کُل یہِ گوٚژھ پیٹہِ 30-40 دیُن وٕچھ حظ سَمَر پرٛونِنٛگ چھُ واریاہ زیادٕ فٲیدٕ کیونکہِ اَسہِ چھِ پَرُس ایٚکٕسپیٖریَنٕس کٔرمٕژ پَرُس گابرے تھوڑا گۄڈنِکۍ لَٹہِ کٔر اَسہِ سَمَر پرٛونِنٛگ اوس اَسہِ کَنسیپٹ اَمیُک مگر اَسہِ دوٚپ تھوڑا خبر اَمہِ سۭتۍ مہ گژھِ ڈیمیج نہ ڈیمیج گوٚو نہٕ اَمہِ سۭتۍ کینٛہہ اَمہِ سۭتۍ آو واریاہ زیادٕ فٲیدٕ واریاہ زیادٕ آیہِ بَچَت دَوا تہِ آو بَچَت سِکیب اوس نہٕ کُلٮ۪ن کانٛہہ ڈیمیج اوس نہٕ وٕچھان أکیٛاہ یَتھ چھِ شوٗٹٕز کۭتیاہ شوٗٹٕز چھِ ییٚلہِ بیٚیہِ آز چھِ چَلان مے حضرت بوٗزتھ حظ آز چھِ مے چَلان مے جوٗن جُلاے دۄیہِ ترٛیہِ رٮ۪تۍ آسن یِم لَنجہِ رَلیمژٕ ژوٗنٛٹھۍ یِمن منٛز چھِ تِمن کھسہِ نہٕ رنٛگٕے تِمن ہیٚکہِ سیوٚم تہِ لٔگِتھ ییٚلہِ نہٕ تاپھٕے پیوٚو ٹھیٖک چھِ حظ کَتھ چھا سَمجھ تَن حضرت أسۍ کَرو یِم لاکِنٛگ سِسٹَم أسۍ کَرو یِم وٕچھ حظ أسۍ کَرو کَٹ کیٛازِ یِمن بَنہِ بَڑٕ فارمیشَن وٕچھ حظ یِمن بَنن وٕچھ حظ حضرت کَتھ چھا سَمجھ یِوان حضرت وٕچھ حظ یہِ کرٛیٖل کوٚت گژھِ تَل حظ یہِ کوٚت گژھِ کَمہِ موٗجوٗب چھِ اَسہِ یہِ ضوٚرَتھ عام طور چھِ سٲنۍ کِسان بٲے یُس ییٚتٮ۪ن کھڑا کرٛیٖل آسہِ تٔتھۍ دِوان سُہ نِوان تَلَے ژٔٹِتھ یُس ییٚتٮ۪ن ژوٗنٛٹھ چھُ آسان یَتھ کرٛیٖلَس پٮ۪ٹھ سُہ چھُ آسان ساروی کھۄتہٕ کالٹی ژوٗنٛٹھ وٕچھ حظ یَتھ کَرو ییٚتٮ۪ن أسۍ کَٹ بَڑٕ فارمیشَن گژھِ ژوٗنٛٹھ وٕچھ حظ عام طور چھِ یَتھ تھوڑا بہت کَنچی تہِ غلط گٔمٕژ وٕچھ حظ یورٕ چھِنہٕ اَتھ بَڑٕ تھٲمٕتۍ کُنی وٕچھ حظ یَتھ چھِ تھوڑا بہت یَتھ چھِ ٹھیٖک ٹھاک بَڑٕ کیٛازِ کوٗشِش کٔر ہمیشہِ بَڑٕ بَناونٕچ وٕچھ حظ تَل حظ یِکُن دِ نظر وٕچھ حظ یورٕ چھِ ژوٗنٛٹھ چھِ حظ یِمن ژوٗنٛٹھٮ۪ن چھِ یِم کرٛیٖل بٕتھِ یِم کَرن نہٕ پَگاہ پرٛابلِم حظ رنٛگٕے یی نہٕ سایز اِشوٗ گژھِ مِثال دَوا کھسہِ سُہ وٕچھ حظ یَتھ دیُت مےٚ ٹَکھ وٕچھ حظ فرق پیٚیَس کانٛہہ گَب ژوٚٹ آسہِ یَتھ بَنن بَڑ بیٚیہِ روٗزِ یِم ژوٗنٛٹھۍ تہِ یَلہٕ وٕچھ سا یِمن یی کَلَر وٕچھ حظ کَتھ آیا سَمجھ حضرت ٹھیٖک چھِ حظ بیٛاکھ چیٖز چھُ وٕچھ حظ یہِ کُل چھُ صحتَس منٛز تہِ اَصٕل نیوٗٹرِشَن تہِ چھُ اَصٕل مگر سَمَر کُلِنٛگ چھُنہٕ کِہیٖنۍ کیٛازِ یُتھ کُل گوٚژھ پیٹہِ 50 دیُن دِنہٕ وول چھُ زیادٕ پاے کہِ حضرت اللہ جل شان مگر سٲنۍ چھِ محنت سٲنۍ چھِ کوٗشِش وٕچھ حظ دِ حظ نظر وٕچھ حظ کیٛازِ ژوٗنٛٹھ دی تیٚلہِ ییٚلہِ یَتھ بَڑٕ فارمیشَن حظ یَتھ چھی نہٕ بَڑٕ فارمیشَن وٕچھ حظ
گو انوانٹڈ شوٹس ختم کر ٹھیک چھا حضرت کتھ سمجھ کتھ سمجھ بالکل یہ شوٹ یہ کت گھر یہ شوٹ ہور کن یہ گھر ہم ٹونٹین من کر پرابلم ہم پی تک وچ یہ کرو لاکس یہ کور مے لاک لاک کیا کور اتھ جگہ یور ات بنا ات بن گب وچ یہ شوٹ کت گھر تل حس یہ کرو لاک لاکنگ سسٹم یل کرو یت بن بڑ فارمیشن یت ہن اللہ کے فضل و کرم سے اس میں بیمہ بنیں گے اور اس میں ایپل لگنے کے چانسز ہماری چینل کو سبسکرائب اور لائک کرنا نہ بھولے کیونکہ ہمیشہ سون یہ کنٹینٹ کی انفارمیشن گھس واریا زیادہ اصل وی لوگوں رود تھی کیونکہ اس کرو وی ویڈیو ختم تو وخر الحمد للہ.